نبی اکرم صلی اللہ علیہ وسلم دعا اکھ ہیٚچھنومُت فرموُکھ یُس یہِ دعا فجر نماز پٔرِتھ پٔرِ کٔژِ لَٹہِ کٔژِ لَٹہِ فرموُکھ شام نمازِ تانۍ واتنایہِ نہٕ أمِس کایناتُک کٕہٕنۍ تہِ چھُ نۄقصان یُس شام پٔرِتھ ترٛیٚیہِ لَٹہِ پٔرِ صُبحن فجرَس تانۍ واتنایہِ نہٕ کایناتُک سُہ دعا کیٛاہ چھُ گۄڈٕ پَرٕ بہٕ سُے بِسمِ اللّٰهِ الَّذِي لَا يَضُرُّ مَعَ اِسْمِهِ مَعَ اِسْمِهِ تہِ ہٮ۪کو پٔرِتھ مَعَ اِسْمِهِ شَيْءٌ فِي الْأَرْضِ وَلَا فِي السَّمَاءِ وَهُوَ السَّمِيعُ الْعَلِيمُ ییٚمہِ صحابہٕ صٲبَن پنٛنٮ۪ن شاگِردَن نِش بیان کوٚر نہ نبی صٲب فرمو یہِ چھُ پَتہٕ تٔمِس گژھِ نہٕ کِہیٖنۍ أمِس صاحبَس صحابہٕ صٲبَس ٲس پانَس گٔمٕژ أکِس پورَس حرکت کیٛاہ اوسُس گوٚمُت ضروٗری کَتھا صحابی آسہِ نہ یہِ دعا پَرُن یُس نبی یَن فرمو آسہِ نہ پَران شاگِردو کوٚر سوال دوٚپُس حضرت یہِ دعا ہیٚچھنٲیِتھ اَسہِ ژے ژے فرمومُت یُس یہِ دُعا پٔرۍ تٔمِس گژھِ نہٕ ژٕ آسٮ۪کھ نہ حظ یہِ پانہٕ تہِ پَران تٔمۍ فرمُک آ اَدٕ حرکت کیٛازِ چھے گٔمٕژ أکِس پورَس یہِ چھُنہ سوال أمۍ صاحبَن فرمُک وَنُن قسم بخُدا قسم چھُم پَروَردِگار سُنٛد اَکہِ دۄہ گوٚوُم یہِ دُعا مٔشِد تَمی دۄہ گٔے أمۍ حرکت کَمہِ دۄہ قۄرانَس منٛز نبی صٲبنٮ۪ن دُعاہَن منٛز یِمَن منٛز چھُ طاقت آیتَل کُرسی بَنٲیِو پَنُن معموٗل کیٛاہ بَنٲیِو پَنُن معموٗل خاص کَر اگر باسہِ تہِ اَسہِ چھِ گَرَس منٛز کوٗر تٔمِس چھُ باسان جِن اَثر تٔمِس حظ چھُ زورٕ پَران آیتَل کُرسی بیٚیہِ چھُنہٕ پانہٕ تہِ پَرناوُن کثرت سان کیٛاہ پانَے کٔرِو علاج یِمَن چیٖزَن جِن چھُ دَزَر آیتَل کُرسی سۭتۍ گَرَس منٛز باسہِ جِن اَثر کُنہِ ساتہٕ چھُ باسان ہے اَسہِ کیٛاہ بہٕ روش مےٚ چھُ کُس تانۍ دِوان تھوٚپ چھُنہ کُنہِ ساتہٕ تِمَن ۂٹۍ چُر دِوان منٛزٕ دَپان ہٹہِ دِوان تِم مےٚ اوس کُس تانۍ راتَس لایان شۄنٛگنہٕ وِزِ آسہٕ پَران آیتَل کُرسی کیٛاہ آسہٕ پَران نہ دِیے ۂٹۍ چُرٕے کانٛہہ تہٕ نہ دِیے بِسترسٕے پٮ۪ٹھ کانٛہہ آیتَل کُرسی منٛز چھُ طاقت بہران ییٚلہِ اَسہِ آیتَل کُرسی پٮ۪ٹھ اَتھ منٛز چھُ نُقطہٕ اَکھ مِلان کیٛاہ گۄڈٕ پَرُن اللہ لا الہ الا ھو الحی القیوم لا تأخذه سنة ولا نوم له ما في السماوات وما في الأرض پَتہٕ چھُ أتھی من الذي يشفع عنده إلا بإذنه رب فرماوان کٕہٕنۍ کَرِ نہٕ شفاعت قیامتَس منٛز إلا بإذنه صرف تِم لُکھ یِمن رب دِی اِجازت تِم کَرن أکِس اکھ کیٛاہ ییٚتہِ چھُوا تِم کیٛاہ کَرن شفاعت تہٕ سُفٲرِش سورُے بکراہَس منٛز کٔر رۄبَن بٔنی اسرٲیلکٮ۪ن لُکَن وَتہٕ کُے اللہ تجزی نفسن عن نفسن شیا کٕہٕنۍ یی نہٕ کٲنٛسہِ بکار